پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز یُس زن سبق مےٚ تُہنٛدِ باپتھ تیار چھُ کوٚرمُت، یہِ چھُ دراصل اصل پٲٹھۍ بنیومُت تِمن بچن باپتھ یِم زن دِلی پبلک سکول سرینگرس منٛز زیر تعلیٖم چھِ تہٕ پران چھِ شیٚیِمہِ جمٲژ۔ تہنٛدِ کِتابہِ گُلالُک چھُ یہِ سبق اکھ، ناو چھُس اسو تہٕ لسو۔ سۭتۍ بوزن باقٕے کٲشِر تہِ، تاکہِ تِم تہِ ہٮ۪کن یہِ جوک بوٗزِتھ، یِم چاٹھ بوٗزِتھ۔ سبقس چھُ ناو اسو تہٕ لسو، یعنی اسو تہٕ لسو۔ لسو مطلب گوٚو سۭتۍ روزو اصل پٲٹھۍ۔ لسُن مطلب گوٚو زندگی گُزارٕنۍ، اسُن مطلب گوٚو اسُن۔ گۄڈٕنیُک چھُ یِتھ پٲٹھۍ دَپان بَچہٕ، بَچہٕ چھُ ٹیلی فونَس پٮ۪ٹھ، "ماسٹر جی، ماسٹر جی، آز چھُ میون نیٚچوٗ بٮ۪مار، اَوٕ کِنۍ ہیٚکہِ نہٕ سُہ آز سکوٗل یِتھ۔" ماسٹر جی چھُ بوزان، أمِس چھُ بَچہٕ یورَے فون کَران تہٕ یہِ چھُ ٹیلی فونَس پٮ۪ٹھ مول بٔنِتھ کَران ٹیٖچرَس فون سکوٗلَس پٮ۪ٹھ۔ دَپان چھُس، "ماسٹر جی، ماسٹر جی، آز چھُ میون نیٚچوٗ بٮ۪مار، اَوٕ کِنۍ ہیٚکہِ نہٕ سُہ آز سکوٗل یِتھ کینٛہہ۔" ماسٹر جی چھُ آواز پرٛزناوان۔ بہرحال، ماسٹر چھُ ماسٹرٕے، تہٕ یہِ چھُ أمِس بچہٕ سٕنٛز آواز پرٛزناوان۔ یہِ چھُس وَنان یورٕ، "تیٚلہِ کُس چھُ ٹیلی فونَس پٮ۪ٹھ مےٚ سۭتۍ کَتھٕ کَران؟" یہِ وَنان چھُس، "کُس؟" ماسٹر جی یورٕ دَپان چھُس، "اچھا، اگر سُہ بٮ۪مار چھُ تہٕ ٹیلی فونَس پٮ۪ٹھ کُس چھُ مےٚ سۭتۍ کَتھٕ کَران؟" بَچہٕ چھُ کھوژان کھوژان وَنان، "ماسٹر جی، تۄہہِ سۭتۍ چھُ فونَس پٮ۪ٹھ میون مول کَتھ کَران۔" بہرحال، بَچَس چھِ غلطی گژھان۔ یہِ چھُس وَنان یورٕ، "ماسٹر جی، تۄہہِ سۭتۍ چھُ فونَس پٮ۪ٹھ میون مول کَتھ کَران۔" یِتھ پٲٹھۍ چھِ أمۍ سٕنٛز ژوٗر ننٛگہٕ گژھان۔ تہٕ دوٚیِم چھُ یِتھ پٲٹھۍ، بیٚچھِ وُن چھُ اَکھ آسان، یہِ چھُ وَنان، "ہے بایا، 1 رۄپَے دِتہٕ۔" وَتہٕ پَتہٕ کُن چھُ وَنان، "کیٛازِ، گوٚمُت کیٛاہ چھُے؟ یعنی ژٕ کیٛازِ چھُکھ بیٚچھان؟" بیٚچھِ وُن چھُ وَنان أکِس نفرَس، "ہے بایا، 1 رۄپَے دِتہٕ۔" تہٕ وَتہٕ پَکوُن یُس زَن نفر چھُ آسان، یہِ چھُ وَنان، "کیٛازِ، گوٚمُت کیٛاہ چھُے؟" بیٚچھِ وُن چھُ وَنان، "ہے، بہٕ ہسا چھُس آما۔" آما گوٚو ییٚمِس نہٕ اَتھِ آسہِ یِوان کِہیٖنۍ، یُس نہٕ وٕچھِتھ آسہِ ہٮ۪کان کِہیٖنۍ، ییٚمِس اوٚن آسہِ۔ یہِ چھُ وَنان، "ہے، بہٕ ہسا چھُس آما۔" وَتہِ پَکوُن ووٚن چھُس وَنان، "ژےٚ اَکھ أچھ وارٕ کارٕ چھے؟" دَپان، "ژےٚ چھے وارٕ کارٕ اَکھ أچھ؟" بیٚچھِ وُن چھُس وَنان، "اَدٕ ژٕ دِتہٕ ٲٹھنی۔" یعنی 8 آنَے۔ اگر ژےٚ باسان چھِ مےٚ چھِ اَکھ أچھ، آما چھُس بہٕ، وۄنۍ اگر ژےٚ باسان چھِ مےٚ چھِ اَکھ أچھ، تیٚلہِ مہٕ دِ رۄپَے کینٛہہ، رۄپیہِ ہُنٛد نٮ۪صفٕے دِ، یعنی 8 آنَے۔ اَمہِ پَتہٕ چھِ ترٛیٚیِم یِتھ پٲٹھۍ، دَپان، گُلہٕ کاک چھُ دُکانَس کُن، "ہے سوٗج چھیا؟" یہِ چھُ دُکاندارَس وَنان۔ "ہے سوٗج چھیا؟" دُکاندار چھُس وَنان، "اَہَن سا۔" گُلہٕ کاک، "کھنٛڈ چھیا؟" دُکاندار، "اَہَن سا۔" گُلہٕ کاک، "گٮ۪و چھیا؟" دُکاندار، "اَہَن سا۔" گُلہٕ کاک، "کاجوٗ چھیا؟" دُکاندار، "اَہَن سا۔" گُلہٕ کاک، "کِشمِش چھیا؟" دُکاندار، "ہتا یارٕ، ژےٚ کَتھ لٲجِتھ ألِش؟ دوٚپمَے نا، سورُے چھُم۔" گُلہٕ کاک، "اَدٕ تیٚلہِ کیٛازِ چھُکھ نہٕ حلوٕ بَناوان؟" یعنی گُلہٕ کاک یُس زَن آسان چھُ، أکِس دُکانَس پٮ۪ٹھ گژھان، اَتہِ چھِ دُکاندارَس وَنان، "سوٗج چھیا؟" سُہ چھُ وَنان، "آ۔" "کھنٛڈ چھیا؟" سُہ چھُ وَنان، "آ، مےٚ چھُ۔" "گٮ۪و چھیا؟" سُہ چھُ وَنان، "اَہَن حظ، مےٚ حظ چھُ۔" دَپان چھُس، "کاجوٗ چھیا؟" دَپان چھُس، "آ۔" پَتہٕ چھُ وَنان، "کِشمِش چھیا؟" سُہ چھُ وَنان، "یار، ژےٚ کَتھ پٮ۪ٹھ أنِتھ مےٚ ألِش؟ یعنی ژےٚ تُجِتھ مےٚ خۄشکٮ۪تھ۔ دوٚپمَے نا، سورُے چھُم۔" ہُہ چھُس وَنان تورٕ، "اَدٕ تیٚلہِ کیٛازِ چھُکھ نہٕ حلوٕ بَناوان؟" یِتھَے پٲٹھۍ چھُ بیٛاکھ یِتھ پٲٹھۍ، مُڈٕ غریٖب اَکھ چھُ آسان، یہِ چھُ وَنان، خۄجہِ صٲب چھُس وَنان، "یہِ کمل کۭتِس؟" خۄجہِ چھُس وَنان اورٕ، "نِنۍ چھیا؟" غریٖب اَکھ چھُ پرٛژھان أکِس خۄجہِ، چھُ اَکھ کٕنان آسان کمل، تہٕ یہِ چھُس وَنان، "یہِ کمل کۭتِس؟" خۄجہِ چھُس وَنان، "نِنۍ چھیا، یعنی ژےٚ چھیا مٔلۍ ہیٚنۍ؟" مُڈٕ غریٖب، "اَہَن حظ، تہٕ اَدٕ کیٛاہ؟" خۄجہِ، "دوٗن 200 رۄپیہِ۔" دَپان چھُس، "دوٗن 200 رۄپیہِ دِ سا۔" مُڈٕ غریٖب، "ہے نہ حظ، تُہۍ چھِو لَبان، یعنی تُہۍ چھِو زیادٕ وَنان، یہِ ہسا چھُنہٕ یوٗتاہ کینٛہہ۔" خۄجہِ، "اچھا، تہٕ ژٕ تہِ وَن۔" دَپان چھُس، "اچھا، ژٕ تہِ وَن، ژٕ کوٗتاہ دِکھ؟" مُڈٕ غریٖب، "مےٚ چھی مۄخصر 200 رۄپیہِ۔" یعنی مےٚ چھی 200 رۄپیہِ۔ أمِس نفرَس چھُنہٕ یہِ پَیی آسان زِ دوٗن 200 کیٛاہ گوٚو تہٕ 200 کیٛاہ گوٚو۔ أمِس چھُ باسان 200 گوٚو کم تہٕ دوٗن 200 گوٚو زیادٕ۔ خۄجہِ، "ہتا یارٕ، مےٚ ووٚنُے 200، ژٕ چھُکھ وَنان برابر 200۔" مُڈٕ غریٖب، "اَدٕ سا تہٕ تھاو، مےٚ چھَنہٕ ضوٚرَتھ کینٛہہ۔" مُڈٕ غریٖب ووٚنُس یورٕ، "تھاو، مےٚ چھَنہٕ ضوٚرَتھ کینٛہہ۔ تُہۍ کَتہِ گٔیِو مانَن وٲلۍ؟ تُہۍ مٲنِو نہٕ میون کِہیٖنۍ۔" خۄجہِ، "ہاے ہاے ہاے ہاے، ژَل مَسا پانَس سۭتۍ۔ ژےٚ تہِ چھُے مےٚ کُن برٛاتھ درٛامٕژ۔" یعنی یہِ چھُ پانسٕے وَنان، یارٕ، أمِس چھُ ہومُت آز مےٚ کُن۔ أمِس چھَنہٕ بِچارَس پَیی دوٗن 200 کوٗتاہ گوٚو تہٕ 200 کوٗتاہ گوٚو۔ أمِس چھَنہٕ پَیی دوٗن 200 گوٚو 200 کھۄتہٕ کَم۔ تہٕ أمِس چھِ مےٚ کُن برٛاتھ درٛامٕژ آز، یعنی یہِ چھُ میٛانہِ قٕسمت آمُت، کیٛاہ ترٛاوَن؟ مُڈٕ غریٖب، "نہ سا نہ، اَکھ پونٛسہٕ نہٕ کَم زیادٕ۔" دَپانَس، "نہ، بہٕ دِمَے نہٕ اَکھ پونٛسہٕ کَم زیادٕ۔ مےٚ چھِ یہِ 200 تہٕ دوٗن کَتہِ اَنہٕ؟ یعنی مےٚ چھِ یہِ 200 تہٕ دوٗن کَتہِ اَنہٕ؟" خۄجہِ، "اَدٕ سا رَٹھ دۄنوَے ہَتھ، نیر کر خۄدایہِ دٲر خٲر۔" دَپان، یہِ چھُ أمِس دِوان 200 تہٕ رَٹھ، ہٮ۪وان چھُس کمل، تہٕ چھُس وَنان، "کر سا وۄنۍ دٲے خٲر۔" یِتھ پٲٹھۍ نَنیو یہِ مُڈٕ غریٖب کوٗتاہ مُڈٕ چھُ اوسمُت، أمِس چھُنہٕ فرقٕے ٲسمٕژ پَتہ زِ دوٗن گوٚو 200 کھۄتہٕ کم۔ نازٕ زورٕ زورٕ کرٛٮ۪کہٕ دِوان، خۄدایا، مےٚ سوز تہٕ I phone. نازٕ چھِ دِوان کرٛٮ۪کھ، یا خۄدایا، مےٚ سوز تہٕ I phone. Rehan چھِس وَنان روبہٕ سان، نازَس وَنان، لۄتہِ لۄتہِ وَنہِ، خۄدا صٲبَے چھُ بوزان لۄتہِ تہِ۔ دوٚپمَس، ہے، ژٕ تھَے ژھۄپہٕ کر۔ خۄدا صٲبَے چھُ لۄتہِ تہِ بوزان، ژٕ کَتھ چھَکھ کرٛٮ۪کہٕ دِوان، خۄدایا، مےٚ سوز I phone, خۄدایا، مےٚ سوز I phone. سُہ نَے چھُنہٕ زوٚر، سُہ نَے چھُنہٕ خۄدا صٲب زوٚر کینٛہہ، سُہ چھُ بوزان۔ نازٕ، مگر ڈیڈی جی چھُنہ، یعنی ڈیڈی چھُنہ زوٚر، یُس ڈیڈی چھُنہٕ بوزان کِہیٖنۍ۔ یہِ چھُ تٔمۍ سٕنٛدے موٗجوٗب وَنان زورٕ، خۄدایا مےٚ سوز I phone, تاکہِ ڈیڈی صٲب بوزِ۔ یہِ چھُ گُل تہٕ بُلبُل کِتابہِ منٛز آمُت کَڑنہٕ یِم کینٛہہ جوک۔ اُمید چھِ تۄہہِ آسہِ یہِ سَمٕجھ آمُت تہٕ چوٗنٛکہِ یہِ چھُ آسان سبق، یہِ آسہِ تۄہہِ آرام سان سَمٕجھ آمُت۔ اَمہِ پَتہٕ چھِ اَتھ منٛز کینٛہہ لفظ معنی۔ دَو مطلب گٔے ٹٕکھ دور، آما گوٚو اوٚن، یُس نہٕ أچھَن گاش آسہِ کینٛہہ۔ مُڈٕ گوٚو ناسمجھ، یَس نہٕ کَتھ فِکرِ تَرِ۔ لَبُن گوٚو اَتھَس منٛز یُن، حٲصِل سَپدُن۔ ألِش لاگٕنۍ گٔے اَگادِ گژھُن، تھپھٕے نہٕ تُلٕنۍ، پَتَے روزُن۔ زوٚر گوٚو یُس نہٕ کَنو بوزان آسہِ۔ جہانگیٖرَن کیٛاہ جواب دیُت وۄستادَس؟ دوٚپنَس، بہٕ حظ چھُس۔ جہانگیٖرَن ووٚننَس، دوٚپنَس، ہے نہ، بہٕ چھُس تٔمۍ سُنٛد مول ژےٚ سۭتۍ کَتھ کَران۔ ٹھیٖک چھا؟ ووٚننَس نا، تۄہہِ بوٗزوٕ نا، جہانگیٖرَن کیٛاہ ووٚن أمِس گۄڈٕ؟ جہانگیٖرَن ووٚننَس، ماسٹر جی، تۄہہِ سۭتۍ چھُ فونَس پٮ۪ٹھ میون مول کَتھ کَران۔ تہٕ یہِ اوس اَتھ سوال جواب۔ دوٚیِم چھُ، ٹیلی فونَس پٮ۪ٹھ کُس اوس ماسٹر جی یَس سۭتۍ کَتھ کَران؟ سُہ اوس جہانگیٖر کَتھ کَران۔ وَتہِ پَکوٕنۍ کیٛاہ ووٚن بیٚچھِ وٕنِس؟ وَتہِ پَکوٕنۍ بیٚچھِ وٕنِس، یہِ کمل ما کٕنکھ؟ ٹھیٖک چھا؟ تہٕ نازٕ کیٛازِ ٲس زورٕ زورٕ کرٛٮ۪کہٕ دِوان؟ نازٕ ٲس دُعا منٛگان۔ کیٛاہ کیٛاہ ٲس دُعا منٛگان؟ میٛانہِ خۄدایا، مےٚ سوز I phone. مُڈٕ غریٖبَس گوٚوا نۄقصان کِنہٕ نفع؟ مُڈٕ غریٖبَس گوٚو نۄقصان، تِکیٛازِ سُہ اوس أمِس وَنان دوٗنٕے 200، ہُمۍ ووٚنُس 200۔ دُکاندارَس کیٛازِ ووٚن گُلہٕ کاکَس مسا لاگ ٲلِش؟ تِکیٛازِ سُہ اوس تٔمِس بار بار پرٛژھان، گٮ۪و چھِیا، کھنٛڈ چھِیا، کاجوٗ چھِیا؟ یِتھٕے کٲٹھۍ ٲس تٔمِس ٲلِش، سُہ گوٚو تٔمِس اَگادِ۔ تَوَے ووٚننَس، دوٚپنَس، مسا لاگ ٲلِش۔ کلاس روٗمَس منٛز بوزنٲوِن سٲری شُرۍ کٲشِرِ زبٲنۍ منٛز اَکہِ اَکہِ اَکھ جوک، پَنٕنۍ باقٕے ژاٹہٕ بوج۔ یہِ چھُ کلاس منٛز تۄہہِ اَکھ عمل کَرٕنۍ، اَکھ ایٚکٹِوِٹی اَکھ کَرٕنۍ، سٲری بوزناوَن پَنُن پَنُن جوک یُس تۄہہِ کٲشِر پٲٹھۍ یاد آسہِ۔ اَمہِ پَتہٕ چھِ گرٛیمَر، یِم گرٛیمَر نۄقطہٕ چھِ واریاہ اِمپاٹَنٛٹ تُہنٛدِ باپَتھ۔ تھٲیِو نظر، جُملَن ہٕنٛدۍ قٕسٕم چھِ یَتھ منٛز، یِم زَن مُختٔلِف پارٹس چھِ کَمِکۍ یِوان ماننہٕ؟ سٮ۪نٹٮ۪نسٕکۍ، جُملٕکۍ۔ یَکٲرۍ جُملہٕ، یَکٲرۍ جُملہٕ گوٚو یَتھ جُملَس کُنہِ کَتھِ ہُنٛد یَکرار آسہِ۔ یَکرار تَلَے چھِ تَران فِکرِ۔ یَکرار مطلب گوٚو آنکار آسہِ۔ بہٕ چھُس گِنٛدان، سُہ چھُ رُت اِنسان، یعنی یَتھ منٛز چھِ آنکار، یَکرار جُملہٕ۔ نَکٲرۍ جُملہٕ گوٚو یَتھ منٛز نَکار آسہِ، یَتھ جُملَس منٛز کُنہِ نَکار آسہِ آمُت، یعنی بہٕ چھُس نہٕ گِنٛدان، ہُتھ منٛز اوس بہٕ چھُس گِنٛدان، یہِ اوس یَکرٲرۍ جُملہٕ۔ یہِ چھُ نَکٲرۍ جُملہٕ، یعنی بہٕ چھُس نہٕ گِنٛدان۔ یَتھ منٛز اوس سُہ چھُ رُت اِنسان، یہِ اوس یَکرٲرۍ جُملہٕ۔ یہِ چھُ نَکٲرۍ جُملہٕ، یَتھ منٛز چھُ سُہ چھُنہٕ رُت اِنسان۔ اچھا، یِتھَے پٲٹھۍ چھُ حُکمہٕ جُملہٕ، یَتھ منٛز حُکُم آسہِ آمُت کَرنہٕ، یَتھ جُملَس منٛز کانٛہہ کٲم کَرنہٕ باپَتھ حُکُم دِنہٕ یی۔ ٹھیٖک چھا؟ شور مہٕ کَر، فوراً وَس یاربل، دَم کَر، یَتھ منٛز چھُ حُکُم آمُت دِنہٕ۔ سوال جُملہٕ گوٚو یَتھ منٛز سوال پرٛژھنہٕ یی۔ لل دٮ۪د کَتہِ ٲس زامٕژ؟ ژٕ کیٛازِ چھُکھ دِیان؟ یعنی ژٕ کیٛازِ چھُکھ وَدان؟ ژٕ کیٛازِ چھُکھ پریشان؟ بیٛاکھ گوٚو حٲرتہٕ جُملہٕ، یَتھ منٛز حٲرت آسہِ، یَتھ جُملَس منٛز حٲرانگی ہُنٛد اِظہار آسہِ۔ اَلٲے، وۄرُس ہا لوٚگمُت، کوٗتاہ بوٚڑ سۄرُپھ اوس موٗدمُت۔ سمجھ آوا؟ یَتھ منٛز حٲران آسہِ اِنسان گژھان جُملَس منٛز۔ یَژھُن جُملہٕ گوٚو یَتھ جُملَس منٛز خٲہِش آسہِ اِنسان کانٛہہ کَران، کانٛہہ چیٖز آسہِ یَژھان، اِظہار آسہِ کَران کُنہِ خٲہِشہِ ہُنٛد، تَتھ چھِ وَنان أسۍ یَژھُن جُملہٕ۔ سُہ گوٚژھ وارٕ کارٕ واتُن، دَے کٔرنَے بجا۔ اچھا، گُزٲرِشی جُملہٕ گوٚو یَتھ منٛز گُزٲرِش یا عرض اِظہار لَبہِ، یعنی یَتھ منٛز گُزٲرِش آسہِ آمٕژ کَرنہٕ، عرض آسہِ آمُت کَرنہٕ۔ بَلایہِ لَگَے، ضروٗر وٲتۍ زِ وقتَس پٮ۪ٹھ، مہربٲنی کٔرِتھ دِتہٕ تام پَنُن سکوٗٹر۔ شرط جُملہٕ گوٚو یَتھ منٛز کانٛہہ شرط آسہِ۔ یوٚتام نہٕ محنت کَرَکھ، پاس کَتہِ گژھکھ؟ اگر بہٕ تَتہِ آسہٕ ہا، چوب ما رَٹہٕ ہاکھ؟ یعنی یہِ چھُ شرط، اگر بہٕ آسہٕ ہا، یوٚتامَتھ نہٕ ژٕ محنت کَرَکھ۔ ٹھیٖک چھا؟ نصیحت جُملہٕ گوٚو یَتھ منٛز کانٛہہ نصیحت آسہِ۔ ٹھیٖک چھا؟ پوٚژھ وٕچھِتھ گژھِ نہٕ بُتھ لَدُن، یعنی اگر پوٚژھ یی، اِنسانَس گژھِ نہٕ موٗڈ گژھُن خراب کینٛہہ، ہمیشہِ گژھِ پوٚز وَنُن، بیٚیہِ گژھِ ہمیشہِ پوٚز وَنُن۔ یِمَن جُملَن منٛز دِیِو بیوٚن بیوٚن قٕسٕم ووٚن۔ مےٚ کھیوٚو نہٕ بَتہٕ، یہِ چھُ نَکٲرۍ جُملہٕ۔ گَرٕ بار چھا وارَے، یہِ چھُ پرٛژھن جُملہٕ۔ تۄہہِ چھُو ژارُن یِمو منٛز کُس جُملہٕ کیٛاہ چھُ۔ ژوٗر لَگہِ نہٕ کَرٕنۍ۔ ژوٗر لَگہِ نہٕ کَرٕنۍ۔ وَن سا کیٛاہ؟ یہِ ہسا چھُ نصیحت جُملہٕ۔ ژیٖرۍ ٲسۍ نہٕ نِندرِ وۄتھان۔ یہِ تہِ چھُ نصیحت جُملَے۔ ٹھیٖک؟ ییٚلہِ سُہ نوکری لگہِ، اَدٕ بناوِ مکان۔ گوٚو، یہِ چھُ شرط جملہٕ۔ یِم ژوٗنٛٹھۍ واتناو ڈیرس پٮ۪ٹھ۔ یہِ کیٛاہ سا چھُ؟ یہِ چھُ حُکُم جملہٕ۔ مہربٲنی کٔرِتھ دِتہٕ مےٚ کِتاب واپس۔ یہِ چھُ گُزٲرِش جملہٕ۔ دِکھ نا 10 رۄپیہِ، دِکھ نا 10 رۄپیہِ یُنا، دِکھ نا 10 رۄپیہِ یُنا، 10 رۄپیہِ نا، 10 رۄپیہِ نا چھِنا وَنان أسۍ کٲشِر پٲٹھۍ؟ دِکھ نا 10 رۄپیہِ نا، یہِ کیٛاہ سا چھُ؟ یہِ چھُ گُزٲرِش جملہٕ۔ ژےٚ کیٛاہ چھُے ناو؟ یہِ چھُ، ژےٚ کیٛاہ چھُے ناو؟ یہِ چھُ آمُت اَتھ منٛز سوال پرٛژھنہٕ، سوٲلی جملہٕ۔ گژھ ژےٚ رُمرِشُن آے۔ یہِ کیٛاہ سا چھُ؟ یہِ چھُ، اَتھ منٛز چھُ، یہِ چھُ آمٕژ کانٛہہ نصیحت کرنہٕ کٲنٛسہِ، یا أسۍ وَنو، یہِ چھُ کٲنٛسہِ خٲطرٕ یَژھُن، یَژھان، یہِ گوٚو یَژھُن جملہٕ۔ گژھ ژٕ رُمرِشُن آے، یَژھُن جملہٕ، یَتھ منٛز کٲنٛسہِ خٲہِش یا یَژھُن آسہِ۔ سُہ ہے اوس ترٛیش تہِ چٮ۪وان۔ سُہ اوس ترٛیش تہِ چٮ۪وان۔ یعنی یہِ تہِ چھُ یِوان کَتھ منٛز؟ یہِ تہِ یِیہِ یَژھُن جملَسٕے منٛز۔ ٲس وَٹھ، یہِ چھُ حُکُم جملہٕ، حُکمانہٕ جملہٕ۔ یِتھ پٲٹھۍ ٲسۍ یِم کینٛہہ جملہٕ، یِم ناوٕ تہٕ ناوُن کٔرِو جملَن منٛز استعمال۔ أچھ، أچھ مہٕ وَٹھ۔ اَتھٕ، اَتھٕ کر بنٛد۔ کَلہٕ، کَلہٕ دود ہا تُلتَم۔ ٲس، ٲس مٕژراو۔ پھٮ۪رَن، پھٮ۪رَن لاگ۔ وان، وان کر بنٛد۔ جذبہٕ، مےٚ چھُ سخ جذبہٕ یِوان۔ چیٖز، تِم چیٖز چھِ پتھر پیٚمٕتۍ۔ دٮ۪وَس چھِ ژور کَلہٕ، جمع ناوُت۔ اِنسانَس چھُ اَکھ کَلہٕ، گوٚو وٲحِد ناوُت۔ وٲحِد جمع گوٚو یَتھ منٛز وٲحِد، یَتھ منٛز أکۍ سٕنٛز کَتھ آسہِ، جمع گوٚو یَتھ منٛز واریاہَن آسہِ۔ یِمَن چھُ وَنان وٲحِد جمع بَناوٕنۍ اَسہِ، جمع ناوٕتۍ۔ یِمَن وٲحِد ناوتَن چھِ جمع ناو۔ مِثال کے طور لوٗر، لورِ، موج، ماجہِ، مول، مٲلۍ، ذات، ذاژٕ، تٮ۪نٛگُل، تٮ۪نٛگل، سیٖر، سیٖرِ، گۄگٕج، گۄگجہِ۔ تہٕ لاسٹَس چھِ آمٕژ ژینوٕنۍ دِنہٕ، حُسُن چھُ طاقت تہٕ اَسُن چھُ اَمِچ شمشیر۔ اِنسان سُنٛد یُس زَن حُسُن چھُ، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ اَکھ طاقت۔ تہٕ وۄنۍ اگر اَسہِ، تیٚلہِ بَنے سُہ تٔمۍ سٕنٛدِ خٲطرٕ شمشیر، یعنی تلوار۔ تہٕ یہِ اوس سون أزیُک سبق، یَتھ ناو اوس اَسو تہٕ لَسو۔ تہٕ یہِ سَپُد ختم۔ اُمید چھِ تۄہہِ آسہِ یہِ پوٗرٕ پٲٹھۍ سمجھ آمُت۔ أزکِس لیکچرس منٛز گوٚو یُتُے۔ بیٛاکھ اَکھ ویٖڈیو لیکچر ہٮ۪تھ سَپدو بہٕ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات، اِنشاء اللہ جلد۔ تُہۍ کٔرۍتو یہِ چینل سبسکرایب، بیٚیہِ دبٲیتو بیل آیکن، یُتھ یِنہٕ والہِ ویٖڈیو چھِ تۄہہِ گۄڈَے شیٚچھِ۔ نٔیِس ویٖڈیو لیکچرس تام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔